کِتھ کٲٹھۍ چھِ گاندربلس منٛز اکھ بٔڑ بیٚنہِ پننہِ لۄکچہِ بیٚنہِ ماران، تہِ وَنو تۄہہِ بہٕ سورُے یتھ ویڈیوس منٛز۔ ویڈیو وٕچھزیو ضروٗر لاسٹس تام۔ واریاہ زیادٕ ٲسۍ مےٚ یِم زن پٔتِم ویڈیو ٲسۍ مےٚ اپلوڈ کٔرمٕتۍ، واریاہ زیادٕ ٲسۍ کمنٹس کران کہِ بھائی، امیُک ریزن کیٛاہ چھُ، کیٛازِ چھِ یہِ بٔڑ بیٚنہِ أمِس لۄکچہِ بیٚنہِ ماران، کہِ ریزن کیٛاہ چھُ، تہِ وَنو تۄہہِ بہٕ سورُے یتھ ویڈیوس منٛز۔ ویڈیو وٕچھزیو ضروٗر لاسٹس تام۔ گۄڈٕنیتھ اگر أسۍ کتھ کرو J&K پُلیٖسس، تِمن پزِ اَسہِ ایپریشیٹ کرُن، کیونکہ وِدِن 48 اَوٲرٕس چھِ تِم یہِ کیس لُکن برونٛٹھ کُن انان کہِ اصلی وجوہات کیٛاہ چھِ۔ کیونکہ یُس یہِ لڑکی چھِ، أمِس اقصیٰ جانٕنۍ بٔڑ بیٚنہِ چھِ، یُس یہِ اقصیٰ جانس، یہِ ٲس 14 ؤرِش اکھ 7تھ کلاسس بچی پران۔ دوستو، یُس یہِ بٔڑ بیٚنہِ چھِ أہٕنٛز، یہِ کیٛاہ چھِ پننی کہانی بناوان، یہِ کیٛاہ چھِ پُلیٖسس نِش پننی کہانی تھاوان کہِ اورٕ ہسا آیہِ نفر، تِمو ہسا کوٚر حملہٕ، تَمہِ پتہٕ ہسا ژٔجِس بہٕ تہٕ بس مےٚ ہسا ووٚن گرِکٮ۪ن، تَمہِ پتہٕ آیہِ گرِکۍ تہٕ یِم نہ سا ٲسی ییٚتہِ، یِم ہسا ٲسۍ ترٛٲومٕژ یہِ برونٛٹھ کُن مٲرِتھ۔ یُس یہِ جگہ چھِ یِمن یہِ ہاوان پُلیٖسس کہِ ییٚتٮ۪س ہسا ٲس ترٛٲومٕژ یہِ تِمو مٲرِتھ، ییٚتٮ۪س ہسا نی، تَتھ نزدیٖکھٕے چھُ اوسمُت اکھ CCTV camera لٲگِتھ، تَمِچ فوٹیج چھِ یِم چیک آوُٹ کران پُلیٖس۔ یِمن چھُ باسان کہِ یُس یہِ لڑکی چھِ وَنان، یُس لڑکی سٹیٹمنٹ چھِ دِوان، تہِ نہ سا چھُ میچ بالکل تہِ گژھان کِہیٖنۍ تہِ۔ تَمہِ پتہٕ چھِ یِمن شک گژھان أمِس لڑکی پٮ۪ٹھ۔ تَمہِ پتہٕ ییٚلہِ پُلیٖس اَتھ پٮ۪ٹھ انویسٹِگیشن چھِ کران، یِم چھِ أمِس لڑکی بُلاوان پُلیٖس سٹیشن، تَمہِ پتہٕ دِوان أمِس واریاہ زیادٕ چوب۔ تَمہِ پتہٕ چھِ یہِ واریاہ ٹایمہٕ پتہٕ یہِ لڑکی ہٮ۪وان ذِمہٕ کہِ أمِس سۭتۍ کیٛاہ گوٚو۔ دوستو، ویڈیو وٕچھزیو ضروٗر لاسٹس تام۔ أمِس لڑکی ہُنٛد چھُ یہِ وَنُن کہِ أسۍ ہسا ٲسۍ باغس منٛز، تَمہِ پتہٕ ہسا چھِ پانہٕ ؤنۍ اَسہِ تو تو میں میں گژھان، اَتہِ ہسا چھِ تھوڑا بکواس گژھان۔ تَمہِ پتہٕ چھِ یہِ واپس وَسان یہِ لڑکی، یُس أمۍ لۄکٕٹ بیٚنہِ چھِ ٲسمٕژ، تہٕ یہِ تہِ چھِ أمِس ٹاپ ژھٕنان تہٕ سُہ تہِ چھِ وَسان أمِس واپس۔ أمِس بَجہِ بیٚنہِ چھِنہٕ برداش گژھان کِہیٖنۍ تہِ، یہِ چھِ اَتٮ۪س اکھ ڈنٛڈٕ تُلان، تَمہِ پتہٕ لایان أمِس کلس دب، ییٚمہِ سۭتۍ یہِ لڑکی چھِ بے ہوش گژھان۔ أمِس چھُ باسان کہِ اگر یہِ پتہٕ ہوشس منٛز آے، اگر أمۍ گرِکٮ۪ن ووٚن تہٕ بہٕ کیٛاہ کرٕ پتہٕ؟ یہِ وَنہِ گرِکٮ۪ن، أمۍ ہسا ژھُن مےٚ ڈنٛڈٕ پرٛٮ۪تھ، أمۍ ہسا ووٚن مےٚ ہُہ تہٕ یہِ۔ تَمہِ پتہٕ چھِ أمِس برداش گژھان کِہیٖنۍ تہِ، یہِ چھِ دَپان کہِ گرِکٮ۪ن ما لگہِ پَے، یہِ ژھٕنہِ أمِس بیٛاکھ اکھ دب کلس۔ تَمہِ پتہٕ چھِ یہِ دُنیا ترٛٲوِتھ گژھان یہِ بٔچی۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، یُس یہِ ڈنٛڈٕ چھُ، یہِ چھُ ژھٕنان پتہٕ یہِ چھُپٲیِتھ۔ تَمہِ پتہٕ یُس یِم پَلو چھِ آسان، تَتھ چھِ آسان خوٗن لٲرِتھ، یہِ چھُ گژھان پیٚترَس سُوُن، تَتھ یِم پَلو کران چینج، پَلو تھاوان کھٔڑِتھ۔ تَمہِ پتہٕ ییٚلہِ پُلیٖس چھُ وٕنکیٚس، وَننہٕ چھُ یِوان کہِ یِمو چھُ سُہ ڈنٛڈ تہِ تُلمُت، یہِ پَلو تہِ، یِمن زَن خوٗن چھُ لٲرِتھ، تہٕ وَننہٕ چھُ یِوان کہِ أمۍ بیٚنہِ چھِ ژھٕنمٕژ پَنٕنۍ بیٚنہِ مٲرِتھ۔ یی چھُ ریزن کہِ أمِس چھِ تھوڑا بہت اَتٮ۪س لڑٲے گژھان، تَمہِ پتہٕ چھِ یہِ ڈنٛڈٕ پرٛٮ۪تھ تُلان تہٕ لگاوان أمِس بیٚنہِ۔ فی الحال چھُ تِمو ووٚنمُت کہِ جلدی ہسا کرون یہِ لڑکی پیش أسۍ کورٹس منٛز، تَمہِ پتہٕ وٕچھو کورٹ کیٛاہ سزا دِ أمِس۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارس منٛز وَنُن، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام دِیِو اجازت۔ اللہ حافظ۔